السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ سون یُس زَن کہِ یہِ سبق وۄلُر چھُ، آز چھُ اَسہِ اَمیُک ٲخری سوال کَرُن۔ سوال چھُ، پرٛٮ۪تھ أکِس عنوانَس تحت لیکھِو صرف ژور ژور جملہٕ۔ گۄڈٕنیُک چھُ گٲرۍ۔ گٲرۍ چھِ وۄلرٕچ اکھ خاص پٲداوار۔ وۄلرَس أنٛدۍ پٔکۍ روزَن والٮ۪ن اکثر لوٗکَن چھِ گارنی پٮ۪ٹھ اوزکہٕ چلان۔ گٲرۍ چھِ کٔنٛڈۍ ہٮ۪تھ تہِ کٕننہٕ یِوان تہٕ پھٕٹرٲوِتھ تہِ۔ پھٕٹرٲوِتھ گارٮ۪ن ہٕنٛدِس پھلَس چھُ ژوٚر مۄل یِوان۔ یِم گٔے گارٮ۪ن مُتعلِق ژور جملہٕ۔ اَمہِ پَتہٕ چھُ دوٚیِم پٔچھِن۔ سَرَن منٛز روزَن والٮ۪ن یٲگی ٲبی جاناوارَن چھِ پٔچھِن وَنان۔ پٔچھِن ماز چھُ تقریباً سارنٕے کٲشرٮ۪ن پسنٛد، تَوَے چھُ پٔچھِن ڈالہِ رٔنٛگۍ تہِ استعمال سپدان۔ پٔچھِن چھِ والہٕ واشہِ سۭتۍ زِندَے رٹنہٕ یِوان تہٕ بندوٗق سۭتۍ تہِ چھُ پٔچھِنَن ہُنٛد شِکار کرنہٕ یِوان۔ پٔچھِنَن ہٕنٛدِ شِکارٕ سۭتۍ چھُ واریاہَن لوٗکَن اوزکہٕ میلان۔ اَمہِ پَتہٕ چھُ ترٛیٚیِم وۄلرٕچ گاڈٕ۔ وۄلرٕچ گاڈٕ چھےٚ سٲرسٕے کٔشیٖرِ منٛز مشہوٗر۔ وۄلرٕچہِ گاڈٕ چھےٚ وۄزٕلۍ چٲنٛٹۍ کٔرِتھ ہنا کرٛیٚہنہِ رنٛگہٕ۔ وۄلرَس أنٛدۍ أنٛدۍ روزَن وٲلۍ واریاہ گاڈٕ ہٲنز چھِ یِمنٕے گاڈَن ہٕنٛدِ ذٔریعہٕ پَنُن اوزکہٕ کماوان۔ وۄلرٕچ گاڈٕ چھےٚ سٮ۪ٹھاہ مَزٕدار۔ یہِ اوس ییٚمہِ سبقُک ٲخری سوال۔ تہٕ اِنشاء اللہ پگاہ سَمکھو أسۍ نوٚو سبق ہٮ۪تھ۔ توٚتام دِیِو اِجازت، بِہِو خۄدایَس حوالہٕ۔